اگر نہٕ ژٕ مےٚ بادشاہَس نِش نِکھ نا، بہٕ دَپہٕ بادشاہَس، بہٕ دَپَس بہٕ تھاوَس أمی کھٔٹِتھ یَتھ گۄپھِ منٛز تہٕ سزا دِ أمِسٕے۔ السلام علیکم دوستو، بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز حفیظ اللہ حٲضِر۔ تہٕ بیٛاکھ اَکھ دٔلیٖل سٮ۪ٹھاہ پرٛٲنۍ وَنہو بہٕ تۄہہِ۔ تہٕ مگر اَمہِ برونٛٹھ وَنو تۄہہِ بہٕ یہِ کَتھ، یُس یہِ دٔلیٖل بوے چَنَل چھُ، یہِ کٔرۍزیو سَبسکرایب، بیٚیہِ چھُ اَتھ بیل آیکَن یہِ دَبٲیزیو، تاکہِ یِم میٛٲنۍ برونٛٹھ کُن ویٖڈیو آسَن، تِہٕنٛز نوٹفکیشن یِیِو تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ یہِ ٲس اَکھ سٮ۪ٹھاہ پرٛٲنۍ اَکھ دٔلیٖلہ اَکھ۔ یہِ اوس اَکھ حاتِم، اَکھ بادشاہ۔ اگر نہٕ ژٕ مےٚ بادشاہَس نِش نِکھ نا، بہٕ دَپہٕ بادشاہَس، بہٕ دَپَس بہٕ تھاوَس أمی کھٔٹِتھ یَتھ گۄپھِ منٛز تہٕ سزا دِ أمِسٕے۔ السلام علیکم دوستو، بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز حفیظ اللہ حٲضِر۔ تہٕ بیٛاکھ اَکھ دٔلیٖل سٮ۪ٹھاہ پرٛٲنۍ وَنہو بہٕ تۄہہِ۔ تہٕ مگر اَمہِ برونٛٹھ وَنو تۄہہِ بہٕ یہِ کَتھ، یُس یہِ دٔلیٖل بوے چَنَل چھُ، یہِ کٔرۍزیو سَبسکرایب، بیٚیہِ چھُ اَتھ بیل آیکَن یہِ دَبٲیزیو، تاکہِ یِم میٛٲنۍ برونٛٹھ کُن ویٖڈیو آسَن، تِہٕنٛز نوٹفکیشن یِیِو تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ یہِ ٲس اَکھ سٮ۪ٹھاہ پرٛٲنۍ اَکھ دٔلیٖلہ اَکھ۔ یہِ اوس اَکھ حاتِم، اَکھ بادشاہ، سٮ۪ٹھاہ شریٖف، اَکھ سخی نفرا اَکھ اوس۔ یہِ اوس زبردست اِنسان پرست، بیٚیہِ ٲسٕس نفرت اَتھ جنگٕچ۔ اگرے أمِس کانٛہہ بادشاہ وَنہِ ہا تہِ مےٚ سۭتۍ کر جنگ، مگر گۄڈٕ اوس یہِ سونٛچان، دَپان اوس یہِ جنگس منٛز چھُنہٕ نیران کِہیٖنۍ، اَتہِ گژھِ خوٗن ریزی، اَتہِ گژھن قتل، اَتہِ مَرن بے گۄناہ لُکھ، تہٕ أمِس اوس نہٕ یہِ جنگ پسنٛد کِہیٖنۍ تہِ۔ تہٕ نُمان چھُ اَکھ سٮ۪ٹھاہ ظٲلِم بادشاہ۔ تہٕ یہِ چھُ أکِس بٔڑِس مُلکَس بادشاہ۔ تہٕ أمۍ بوٗز اَکہِ ساتہٕ، یُس یہِ حاتِم چھُ، یہِ ہسا چھُ اَکھ بادشاہ، تہٕ أمِس چھِ سٮ۪ٹھاہ تعٲریٖف لُکھ کران۔ أمۍ سٕنٛدۍ تعٲریٖف بوٗزِتھ کھٔژ أمِس شرارت، دوٚپُن، "أمِس وَنہٕ بہٕ، مےٚ سۭتۍ کر جنگ۔" تہٕ ہپٲرۍ چھُ یُس یہِ حاتِم چھُ، أمِس چھِنہٕ یہِ خوٗن ریزی پسنٛد کینٛہہ، أمِس چھُنہٕ یہِ جنگ پسنٛد کینٛہہ، یہِ چھُنہٕ یژھان کہِ میانہِ ذٔریعہٕ گژھِ کانٛہہ بے گۄناہ مَرُن۔ تہٕ لُکن ہٕنٛز تعٲریٖف کٔرِتھ ٲس أمِس نُمانس أمۍ سٕنٛز ضِدٕے۔ أمۍ سوٗز أمِس شیٚچھ، "ہے، ژٕ روز سا جنگس مےٚ سۭتۍ تیار۔" مگر یپٲرمہِ سایڈٕ چھُ یہِ، یہِ چھُنہٕ یژھان جنگ کینٛہہ، ہُپٲرمہِ سایڈٕ چھُ نُمان یژھان جنگ کرُن۔ تہٕ وۄنۍ یُتھُے أمِس نِش یہِ خبر وٲژ زِ فلٲنی بادشاہ، بغدادُک اکھ بادشاہ چھُ، سٮ۪ٹھاہ بوٚڑ